تۄہہِ چھِ حظ پاے راتھ حظ کھیوٚم بتا وتا تہٕ کھوٚتُس پنٛنِس کمرس منٛز شامن تہٕ وۄنۍ چھُس بہٕ بِہتھٕے تہٕ مےٚ آو فون. تۄہہِ چھُ حظ پاے یہِ کُس؟ یہِ حظ سُے مٔنٛزِم یور. أمِس حظ سُہ مٔنٛزۍ ہاپُت اوس نِوان, مٔنٛزۍ ٲسٕس وَتھ ترٛاوان, ہُہ کیاہ کیاہ. أمِس ہے کیاہ سا, تۄہہِ کِتھ کٔنۍ پیوٚو سۄ باز یاد؟ دوٚپُن نہ حظ تِژھ کَتھ چھَنہٕ, یہِ حظ اوسُے وَندٕ تہٕ بیٚیہِ اوسُے ماہِ رمضان. مےٚ دوٚپ وَندَس منٛز اگر کُن نیرٕ پھٕٹے زنٛگا ونٛگا شوٹھس تہٕ پَتہٕ کُس پیٚترایہِ. أمِس ہے چلو کینٛہہ چھُنہٕ پَرواے, کٔرۍتو حُکما, کیاہ چھُ اَسہِ لایق حُکما. دوٚپُن ہے تۄہہِ مہ حظ گٔژھِو پریشان, غم مہٕ ہیٚیِو تُہۍ. مےٚ تھوٚو ٲلہٕ أدرَک ہِش کوٗر وٕچھِتھ. مےٚ ہسا اچھا, دوٚپُن بِلکُل. دوٚپُن پگاہ حظ وٲتۍزِ فلٲنی جایہِ. أسۍ ہے چلو ٹھیٖک. ہے بہٕ چھُس نہٕ روٹان کُنہِ, مےٚ تھوٚو تیٖلا ویٖلا مٔتھِتھ, بہٕ چھُس پانسٕے سۭتۍ کَتھٕ کَران, احربابَس وَنو پاپا جی, ہَش وَنو ہُہ سال وال, مطلب بہٕ چھُس ناو تھاوان یوٚتام رٲژ سٕنٛز زٕ تہِ بَجے. مےٚ دوٚپ نہ پانَس شۄنٛگنُے, صُبحنٕے سُلے وۄتھُن. اَما ییٚلہِ بہٕ صُبحن سُلے ووٚتھُس تہٕ مےٚ ووٚن وۄنۍ گَرِکٮ۪ن, ہے یِتھ کٔنۍ آو کالہٕ فون تہٕ بہٕ اوسُم دَپان فَلٲنۍ جایہِ وٲتۍزِ. دوٚپُن ہے گژھ سا. أمِس ہے بہٕ کیٛاہ لاگہٕ؟ دوٚپُکھ قمیٖز یَزار نہِ لٲگِتھ, سُے روزِ بہتر. تہٕ وۄنۍ یُتھُے مےٚ قمیٖز یَزار, گۄڈٕ آیو نہٕ اَتھی, وۄنۍ یُتھُے اَتھِ آو تہٕ لوگُمَے قمیٖزٕے لٲجِم, وۄنۍ یُتھُے یَزار کوٚرُم اَتھ منٛز ڈوٗرٕے. تۄہہِ چھُنا بوٗزمُت شِکہٕ سٕنٛدۍ واو چھُنا وۄکھلہٕ پھٔٹمٕتۍ, تہٕ وۄنۍ درٛاس نٮ۪بر تہٕ أنِم ڈوٗرا ووٗرا اَتھ. تہٕ وۄنۍ ووتُس بَس سٹینٛڈ, اوسُم دوٚپمُت پرٛارُن 10 بجے, باہ تہِ بَجے, اَکھ تہِ بَجے, بہٕ چھُس دِوان. یِتھُے وۄنۍ بہٕ پَسراو زیادٕ, مےٚ رُکایے سیوٚد گاڑِ. اَتھ منٛز ما چھُ مےٚ, اگر وۄنۍ چَلہِ ہا بہٕ تھاوہا بورڈ اَتھَس کِتھ کٔنۍ اِیَرپوٹَس پٮ۪ٹھ چھِ آسان ہے فَلٲنی نَفر. مۄخصر یُتھُے 4 تہِ بَجے, بہٕ تہِ گوس نا پریشان, مےٚ دوٚپ ہے خبر أمِس ما رو آز تہِ وَتھٕے. تہٕ مےٚ کوٚر أمِس فون, أمِس ہے بہٕ چھُس, السلام علیکُم, بہٕ حظ چھُس آرجی کاشِف ریڈیو رابطہ پٮ۪ٹھ, تۄہہِ حظ کَریوٕ کالہٕ مےٚ فون تہٕ تۄہہِ وَنیوٕ فَلٲنۍ جایہِ واتُن. دوٚپُن ہے یہِ گٔیوا کالہٕ تۄہہِ فون؟ مےٚ نہ حظ تۄہہِ ہیٚکُن. دوٚپُن ہے نہ حظ, یہِ کَتہِ کَریوٕ نہٕ مےٚ تۄہہِ فون, یہِ حظ کَریوٕے مےٚ بیٚیِس کاشفَس فون. یہِ آسہِ غلطی سان تۄہہِ گوٚمُت تہٕ أسۍ آیہِ وٕنۍ تورٕ رِشتہٕ فِکٕس کٔرِتھ, تہٕ سُہ تہِ مےٚ ہیٚگام, چون رِشتہٕ تہِ کَرٕ بہٕ ضروٗری. وۄنۍ ؤنۍتو یوٗت مَزاق یہِ چھا جٲیِز مُحیٖث نہ حظ؟ بہٕ تہِ گوس یوٗت بالینٛگ, مگر بالینٛگ نَفرَس پَتہٕ مَزاق کَرُن یہِ نہ حظ چھُ شوٗبنٕے.